کٔمِس چھُ تُہۍ مول؟ بَچی بَچی چھُ تُہۍ مول؟ سُہ درٛایہِ صُبحَس 10:30 یَپٲرۍ وٕچھ حظ یَپٲرۍ کیٛاہ دٔلیٖل کیٛاہ سَپدے سُہ درٛایہِ صُبحَس 10:30 تمام کشمیٖر کٮ۪ن لُکن چھُ وۄنۍ رِکویسٹ کرنہٕ کہِ الٲٹ روٗزِو، ہُشیار روٗزِو، ویٖڈیو وٕچھِو سٹاٹ پٮ۪ٹھ اینڈس تام، تِکیازِ اکھ 8 ؤرِش لٔڑکی یُس زن وٕنکیٚنس گرِ غٲب ٲسۍ، یُس زن أکۍ پانس سۭتۍ نِمٕژ چھِ، یِم زن ٹوٹل ٲسۍ گٔمٕتۍ 3 دۄہ خانٛدر کٔرمٕتِس، اور پانس سۭتۍ اکھ 8 ؤرِش لٔڑکی یُس تٔمۍ پانسٕے سۭتۍ نِمٕژ چھِ، یعنی کہِ مِسِنٛگ چھِ، سُہ چھِ أکۍ نِمٕژ پانس سۭتۍ تُلِتھ، یٔمِس زن 3 دۄہ ٲسۍ گٔمٕتۍ خانٛدر کٔرمٕتِس. اس لیے چھُ کہِ ویٖڈیو وٕچھِو سٹاٹ پٮ۪ٹھ اینڈس تام، تِکیازِ بیٚیہِ گوٚژھ نہٕ کٲنٛسہِ سۭتۍ یُتھ کانٛہہ واقعہ گژھُن. سٲلِم اپڈیٹ کیاہ چھِ، سٲلِم واقعہ کیاہ چھِ، تہِ کرو کوٗشِش تۄہہِ تانیٚتھ واتنس. تۄہہِ برونٛٹھ کَنہِ کرٕ بہٕ ویٖڈیو کِلِپ اکھ تہِ پٕلے، یُس زن سرینگر نوٗر باغ پٮ۪ٹھ برونٛٹھ کُن چھِ آمٕژ سُہ ویٖڈیو کِلِپ تہِ کرن بہٕ تۄہہِ برونٛٹھ کَنہِ پٕلے. دراصل چھُ مسلہٕ یِتھ پٲٹھۍ گژھان کہِ اکھ نفر یُس زن خانٛدر چھُ کران پٔتمہِ جُمعہ، یعنی کہِ 3 دۄہ چھِ آسان گٔمٕتۍ تٔمِس خانٛدرس، یُس زن تٔمۍ سٕنٛز خانٛدارِنۍ آسان چھُ ییٚتہِ چھِ آسان کہِ سُہ چھا نان لوکل، یعنی کہِ أڑۍ چھِ وَنان سُہ ہسا چھِ بِہارٕچ، أڑۍ چھِ وَنان سُہ ہسا چھِ کولکاتٕچ. تمہِ پتہٕ ٲسۍ تٔمۍ 3 دۄہ خانٛدر کٔرمٕتِس. 3 دۄہ خانٛدر کرنہٕ پتہٕ آز صُبحٲے سُہ نِوان پانس سۭتۍ اکھ 8 ؤرِش لٔڑکی پانسٕے سۭتۍ غٲب، بیٚیہِ تتھ سۭتۍ یِم زن پلو چھِ آسان وغیرہ، أمِس چیٖز چھِ آمٕتۍ تِم تہِ چھِ پانسٕے سۭتۍ نِوان. اس لیے روٗزِو الٲٹ، اس لیے روٗزِو ہُشیار، یِمن پٮ۪ٹھ مہٕ ٲسِو بِلکُل تہِ بروسہٕ کران کِہیٖنۍ. اگر کانٛہہ یژھان چھِ، مطلب أسۍ کرو یِتھ کٔنۍ کران چھِ اڑٮ۪ن نٮ۪برٕ کران خانٛدر، تمہِ پتہٕ کٔرِو ویرفِکیشن کیاہ یہِ چھا، یِم چھا جینوَن آسان کِنہٕ یِم چھِ فراڈ کران وٲلۍ آسان. یِتھ پٲٹھۍ یِم وٕنکیٚنس یہِ اکھ 8 ؤرِش بچی پانسٕے سۭتۍ نِمٕژ چھِ. ویٖڈیو کٔرۍ زیو زیادٕ کھۄتہٕ زیادٕ شیر، تۄہہِ برونٛٹھ کَنہِ کرو بہٕ سُہ ویٖڈیو کِلِپ تہِ پٕلے یُس زن نوٗر باغ سرینگر پٮ۪ٹھ برونٛٹھ کُن آمٕژ چھِ. چلو دوستو، ترٛاوو تتھ ویٖڈیو کِلپہِ کُن نظر، تمہِ پتہٕ کرو تتھ بارس منٛز بیٚیہِ مزید کتھ. سٲری سالس والس حظ اسہِ یِمو اوس ژھوٚٹٕے کوٚرمُت پنٕنہِ گاڑِ. اسہِ حظ گوٚو اکُے دۄہ وۄنۍ گرٕ کھٔتمٕتۍ. یۄس یہِ نوش ٲسٕن تۄہہِ أنمٕژ، یہِ کَتہِ چھِ؟ یہِ حظ أنِو بِہارٕچ ٲس. 3 دۄہ ٲسۍ أمِس گٔمٕتۍ خانٛدر. اَمہِ پَتہٕ یۄس یہِ بٔچی چھِ، أمِس کیاہ ایج چھِ؟ 8 ؤرِش چھےٚ یہِ بٔچی. أمِس چھا تٔمۍ پانَس سۭتۍ نِمٕتۍ؟ تیوٗتاہ چھَنہٕ پَیی کِہیٖنۍ. پُلیٖسَس منٛز ترٛووُ ایف آی آر؟ پُلیٖسَن کیاہ ووٚن؟ پُلیٖس یِم حظ چھِ راتھ گٔمٕتۍ بایَس وٕنی، بہٕ چھَس دوٗر بَسان. اَسہِ کوٚرُو فون راتھ، أسۍ ہیٚکہِ نہٕ راتھ وٲتِتھ کِہیٖنۍ، أسۍ ٲسۍ صُبحٲے. تُہۍ کیاہ وٲتِو أمِس؟ چلو دوستو، وٕچھتے ویٖڈیو کِلِپ، اَتھ منٛز آسہِ سٲلِم سَمٕجھ آمُت کہِ أمۍ کِتھ پٲٹھۍ چھِ اکھ 8 ؤرِش بٔچی یُس أمۍ پانسٕے سۭتۍ نِمٕژ چھِ. مگر وٕنکیٚن چھُ سوال یہِ چیٖز کہِ سٲنِس کشمیٖرَس منٛز چھِ یِتھۍ واقعہ واریاہ زیادٕ گژھان، مگر واریاہ کَم چھِ یِم ہاے لایٹ گژھان. یہِ مسلہٕ کیازِ گوٚو یوٗتاہ ہاے لایٹ؟ تِکیازِ أمۍ چھِ اکھ 8 ؤرِش بچی پانسٕے سۭتۍ نِمٕژ، مگر سٲنِس کشمیٖرَس منٛز چھِ یِتھۍ واقعہ واریاہ زیادٕ پیش یِوان یَتھ منٛز یِم نیٚبرِم آسان چھِ، پَتہٕ چھِ یِم ییٚتہِ کٲنٛسہِ کشمیٖر کِس سۭتۍ خانٛدر کران، اور 2 یا 3 دۄہ چھِ گژھان، یُس زَن تٔمۍ سُہ سۄن چھُ آسان اوٚنمُت یا کانٛہہ تہِ چیٖز أمِس خٲطرٕ اوٚنمُت چھُ آسان، تمہِ پَتہٕ چھُ سُہ تہِ نِوان، صحت غٲبی گژھان. اس لیے روٗزِو ایلٲٹ، ہُشیار روٗزِو. باقٕے تُہٕنٛز کیاہ راے چھِ اتھ بارس منٛز، تِم ؤنۍزیو مےٚ کومیٚنٹ سیکشنس منٛز ضروٗر. بیٚیہِ کٔرۍ زیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر، کیاہ پتہ تُہنٛدِ شیر کہِ وجہ سۭتۍ مےٚ لگہِ یہِ بچی اتھِ. چلو دوستو، دِیو وۄنۍ پنٕنِس بٲیِس اِجازت، مِلو کُنہِ نیکسٹ ویٖڈیوس منٛز. توٚتام تھٲیزیو سٲلِم پنُن خیال. اللہ حافظ.